وۄنۍ دِمو، اللہ تعالیٰ کَرِ سٲلِم سہل۔ بہٕ حظ چھُس علمدارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، وۄنۍ دِمو تۄہہِ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہٕ حظ مدد کران، یِم چھِ ہر ہمیشہٕ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا ٹھیٖک۔ یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگہہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ نہٕ حظ، یوٗتاہ اَسہِ تَگان أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر حظ۔ یہِ چھُ ویرِفایڈ کیس، یہِ چھُ ویرِفایڈ کیس حظ۔ یہِ چھِ اَسہِ میسیج، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ، وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ۔ مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، اَتھ تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس؟ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو یہِ بچٲیِتھ، اَسہِ کٔرتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ واتہِ بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارن، أسۍ حظ چھِ اَڈلہِ کارکان پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 یِمو دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ عوامس خٲطرٕ تُہٕنٛز؟ راہِ لِلّٰہ اگر کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شِیر۔ یِمن چھِ أمِس چھُ بہٕ لگان 30,000 رٮ۪تس دوا۔ تہٕ تُہۍ وٕچھِو بہٕ کیٛاہ کرٕ۔ یہِ اوس یِہوٚے رۄپیَس 2000، 5000، 10,000 کماوان تہٕ اَدٕ یِم تہِ ٲسۍ پکان تہٕ أسۍ تہِ ٲسۍ پکان۔ تہٕ لہذا کٔرِتھ وۄنۍ ییٚمہِ ساتہٕ اَسہِ یِہوٚے پیوٚو تہٕ أسۍ کیٛاہ کرو؟ أسۍ کوٚت لگو؟ اَدٕ کیٛاہ؟ تہٕ وۄنۍ چھُس بہٕ گُزٲرِش کران، پُرزور گُزٲرِش کران، محض خۄداے سٕنٛدِ خٲطرٕ، خۄدا صٲبنہِ خٲطرٕ، بیٚیہِ رسوٗلِ خۄداے سٕنٛدِ پٲٹھۍ، اَسہِ کٔرۍتو وٕنکیٚس کانٛہہ مدتھا، ییٚمہِ سۭتۍ یہِ بٮ۪مار اَسہِ وارٕ کارٕ بیٚیہِ صحت یاب سپدِ تُہٕنٛدِ دُعا کہِ برکت۔ لہذا کٔرِتھ وٕنکیٚس کٔرِو اَسہِ کانٛہہ تہِ کانٛہہ مدد، ییٚمہِ رٔنٛگۍ تَمہِ رٔنٛگۍ، تہٕ یہِ ہسا یہِ کٔرۍتو اَسہِ مدد کانٛہہ۔ باقٕے چھُس وسلام۔ ناظریٖن، یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شِیر۔ واللہ چھِ یِمن سٮ۪ٹھاہ وٕنکیٚس حظ تُہنٛدِ مدتٕچ ضروٗرت۔ ییٚتہِ چھُ پوٗرٕ علاقہٕ حظ جمع گوٚمُت۔ نیٚبرٕ کنہِ چھِ کم از کم نفر 100 کھنٛڈ حظ۔ تہٕ ییٚتہِ چھِ اوقاف کمیٹی چھِ ییٚتہِ حظ موٗجوٗد، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِہٕنٛز کیٛاہ میسیج چھِ۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ، پٔکِو برونٛٹھ پہن تھوڑا۔ کیٛاہ چھُ ناو حظ؟ مےٚ چھُ ناو بشیٖر احمد میٖر۔ بہٕ چھُس بِچارٮ۪ن گُزارا چھُنہٕ کینٛہہ۔ خۄداے سٕنٛدِ رضا خٲطرٕ اگر کانٛہہ مدد کرٮ۪کھ تہٕ ییٚتہِ تہِ روزٮ۪کھ موٗجوٗدٕے تہٕ اِنشاء اللہ تَتہِ تہِ یِکھ موٗجوٗدٕے۔ کوٗتاہ چھِ یِمن لگان حظ یہِ لِور ٹرانسپلانٹ کرنہٕ خٲطرٕ حظ؟ یِم چھِ وَنان، اُہُنٛد فادر دَپان، تَتہِ سا ووٚنُکھ اَسہِ، تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس نہ سا یِیِو نہٕ ییٚتہِ علاج کرنہٕ برابر کینٛہہ۔ تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس سا لَگنو کم از کم 60 لَچھ رۄپیہِ۔ ٹھیٖک۔ اَدٕ کیٛاہ؟ 60 لَچھ رۄپیہِ۔ ہاں، تی چھِ ٹھیٖک۔ وَنان۔ تُہۍ کیٛاہ حظ وٲتِو؟ أسۍ حظ چھِ، کیٛاہ چھِ اَتھ وَنان، بہٕ تہِ حظ چھُس اوقاف کمیٹی ہُنٛد نفر اکھ۔ ٹھیٖک۔ تہٕ أسۍ چھِ بیٚیہِ سٲری ہمسایہِ، أسۍ چھِنہٕ تیٖژاہ پاپلیشن تہِ ییٚتہِ کِہیٖنۍ۔ ٹھیٖک۔ زیادٕ کھۄتہٕ زیادٕ گٔے یِمے 12-14 دۄہ گٔے، ییٚلہِ یہِ اَسہِ بٮ۪مار پیوٚو یہِ، دوٚپُکھ کامبل چھِس، اَسہِ نیوٗ سرینگر اور ہسپتال شریٖف باغ، تہٕ اَتہِ حظ یِمے ٹیسٹ ویسٹ أمِس گٔے، تہٕ تِمو کوٚر تٔمِس، تِمو تہِ کوٚر علاج ولاج، مگر لاسٹَس پٮ۪ٹھ گٔے 12-14 دۄہ اَسہِ أمِس تَتہِ، تہٕ اَمہِ 14 دۄہو پَتہٕ دوٚپ تِمو، دوٚپُکھ، ہے، أمِس حظ چھِ اَصلی یِتھ کٔنٮ۪تھ پرابلم، أمِس چھُ ٹیسٹَن ویسٹَن چھُ ٹایم لَگان یعنی کہِ یہِ۔ لِور چھُ فیل گوٚمُت۔ اہن حظ، أمِس چھُ تی۔ اگر نہٕ أمِس سُہ آسہِ ہا، مطلب، أمِس رۄپیَس 10 لَچھ تہِ لَگہٕ ہَن، تِم ہٮ۪کہٕ ہاو کٔرِتھ سورُے یورٕ۔ مگر تِمو ووٚن وۄنۍ، دوٚپُکھ، نہ سا، تُہۍ مہٕ ؤنِو نٮ۪بر، ییٚتہِ ہٮ۪کو نہٕ أسۍ یہِ کٔرِتھ کینٛہہ، تَتٮ۪ن ہٮ۪کوس کٔرِتھ، تہٕ کم سے کم، کیٛاہ چھِ وَنان، لَگَن أمِس رۄپیَس 60 لَچھ۔ ٹھیٖک۔ مطلب، تیوٗتاہ ہٮ۪کو نہٕ أسۍ گامَن درٕکۍ تہِ وٕنکیٚنَس۔ أسۍ کٔرِتھ کینٛہہ۔ وۄنۍ یہِ اَسہِ تہِ ہٮ۪کو کٔرِتھ، یہِ کَرو أسۍ تہِ۔ وۄنۍ چھِ أسۍ باقیَن بایَن تہِ گُزٲرِش کَران تہٕ تِم تہِ اگر مدد اَسہِ کَرَن أمۍ سٕنٛدِ خٲطرٕ، تہٕ دِیو اَسہِ یہِ بوے ییٚتٮ۪ن بَچہِ۔ یِمن چھا پانس حسابہ کتابہ، اگر یِم پانہٕ یژھان ٹریٖٹمنٹ أمِس کرُن؟ نہ حظ کِہیٖنۍ، یہِ حظ چھُ اللہ تعالیٰ ہَس پَتہٕ صرف لُکہٕ ہٕنٛز گٲڑۍ چلاوان، تِلہٕ گٲڑۍ لُکہٕ ہٕنٛز چلاوان۔ یہِ پیوٚو تورے، فون کوٚرُن، دوٚپُن، ہے، بہٕ چھُس ؤدِو مہٕ، ؤدِو مہٕ، اللہ تعالیٰ کرِ سٲلِم سہل۔ بہٕ حظ چھُس علمدارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤدِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہٕ حظ مدد کران، یِم چھِ ہر ہمیشہٕ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ حظ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگاہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ نہٕ حظ، یوٗتاہ اَسہِ أتۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ چلو، اللہ تعالیٰ کٔرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھِ اَسہِ میسیج، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ؟ وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ، مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، اَتھ تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس۔ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو یہِ بچٲیِتھ، اَسہِ کٔرۍتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ ووت بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارَن، أسۍ حظ چھِ اَڈلہِ کارخانہٕ پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 یِمو دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہٕنٛز؟ راہہِ لِلہ اگر کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ ؤدِو مہٕ، ؤدِو مہٕ، اللہ تعالیٰ کَرِ سٲلِم سہل۔ بہٕ حظ چھُس علمدارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤدِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہٕ حظ مدد کران، یِم چھِ ہر ہمیشہٕ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ حظ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگاہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ نہٕ حظ، یوٗتاہ اَسہِ أتۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھِ اَسہِ میسیج، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ؟ وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ، مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، اَتھ تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس۔ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو یہِ بچٲیِتھ، اَسہِ کٔرۍتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ ووت بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارَن، أسۍ حظ چھِ اَڈلہِ کارخانہٕ پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 یِمو دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہنٛز؟ راہہِ لِلّٰہ اگرے کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شیئر۔ یِمن چھِ أمِس چھُ بہٕ لگان 30,000 رٮ۪تس دوا۔ تہٕ تُہۍ وٕچھِو بہٕ کیٛاہ کرٕ۔ یہِ اوس یِہوٚے رۄپیَس 4,000، 5,000، 10,000 کماوان۔ تہٕ اَدٕ یِم تہِ ٲسۍ پکان تہٕ أسۍ تہِ ٲسۍ پکان۔ تہٕ لہذا کٔرِتھ وۄنۍ ییٚمہِ ساتہٕ اَسہِ یِہوٚے پیوٚو تہٕ أسۍ کیٛاہ کرو؟ أسۍ کوٚت لگو؟ اَدٕ کیٛاہ؟ تہٕ وۄنۍ چھُس بہٕ گُزٲرِش کران، پُرزور گُزٲرِش کران، محض خۄداے سٕنٛدِ خٲطرٕ، خۄدا صٲبنہِ خٲطرٕ، بیٚیہِ رسوٗلِ خۄداے سٕنٛدِ پٲٹھۍ۔ اَسہِ کٔرۍتو وٕنکیٚس کانٛہہ مدتھا، ییٚمہِ سۭتۍ یہِ بٮ۪مار اَسہِ وارٕ کارٕ بیٚیہِ صحت یاب سپدِ تُہٕنٛدِ دُعا کہِ برکت۔ لہذا کٔرِتھ وٕنکیٚس کٔرِو اَسہِ کانٛہہ تہِ کانٛہہ مدد، ییٚمہِ رٔنٛگۍ تَمہِ رٔنٛگۍ، تہٕ یہِ ہسا یہِ کٔرۍتو اَسہِ مدد کانٛہہ۔ باقٕے چھُس وسلام۔ ناظریٖن، یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شیئر۔ واللہ چھِ یِمن سٮ۪ٹھاہ وٕنکیٚس حظ تُہنٛدِ مدتٕچ ضروٗرت۔ ییٚتہِ چھُ پوٗرٕ علاقہٕ حظ جمع گوٚمُت۔ نیٚبرٕ کنہِ چھِ کم از کم نفر 100 کھنٛڈ حظ۔ تہٕ ییٚتہِ چھِ اوقاف کمیٹی چھِ ییٚتہِ حظ موٗجوٗد، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِہٕنٛز کیٛاہ میسیج چھِ۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ، پٔکِو برونٛٹھ پہن تھوڑا۔ کیٛاہ چھُ ناو حظ؟ مےٚ چھُ ناو بشیٖر احمد میٖر۔ بہٕ چھُس بِچارٮ۪ن گُزارا چھُنہٕ کینٛہہ۔ خۄداے سٕنٛدِ رضا خٲطرٕ اگر کانٛہہ مدد کرٮ۪کھ تہٕ ییٚتہِ تہِ روزٮ۪کھ موٗجوٗدٕے تہٕ اِنشاء اللہ تَتہِ تہِ موٗجوٗدٕے۔ کوٗتاہ چھِ یِمن لگان حظ یہِ لِور ٹرانسپلانٹ کرنہٕ خٲطرٕ حظ؟ یِم چھِ وَنان، اُہُنٛد فادر دَپان، تَتہِ سا ووٚنُکھ اَسہِ، تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس نہ سا یِیِو نہٕ ییٚتہِ علاج کرنہٕ برابر کینٛہہ۔ تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس سا لَگنو کم از کم 60 لَچھ رۄپیہِ۔ ٹھیٖک۔ اَدٕ کیٛاہ۔ 60 لَچھ رۄپیہِ۔ ہاں، تی چھِ ٹھیٖک۔ وَنان۔ تُہۍ کیٛاہ حظ وٲتِو؟ أسۍ حظ چھِ، کیٛاہ چھِ اَتھ وَنان، بہٕ تہِ حظ چھُس اوقاف کمیٹی ہُنٛد نفر اکھ۔ ٹھیٖک۔ تہٕ أسۍ چھِ بیٚیہِ سٲری ہمسایہِ، أسۍ چھِنہٕ تیٖژاہ پاپُلیشن تہِ ییٚتہِ کِہیٖنۍ۔ ٹھیٖک۔ زیادٕ کھۄتہٕ زیادٕ گٔے یِمے 12، 14 دۄہ گٔے، ییٚلہِ یہِ اَسہِ بٮ۪مار پیوٚو یہِ، دوٚپُکھ کانٛبل چھِس، اَسہِ نیوٗ سرینگر اور ہسپتال شریٖف باغ، تہٕ اَتہِ حظ یِمے ٹیسٹ ویسٹ أمِس گٔے، تہٕ تِمو کوٚر تٔمِس، تِمو تہِ کوٚر علاج ولاج، مگر لاسٹَس پٮ۪ٹھ گٔے 12، 14 دۄہ اَسہِ أمِس تَتہِ، تہٕ اَمہِ 14 دۄہو پَتہٕ دوٚپ تِمو، دوٚپُکھ، ہے، أمِس حظ چھِ اَصلی یِتھ کٔنٮ۪تھ پرابلم، أمِس چھُ ٹیسٹَن ویسٹَن چھُ ٹایم لَگان یعنی کہِ لِور چھُ فیل گوٚمُت۔ اہن حظ، أمِس چھُ تی۔ اگر نہٕ أمِس سُہ آسہِ ہا، مطلب، أمِس رۄپیَس 10 لَچھ تہِ لَگہٕ ہَن، تِم ہٮ۪کہٕ ہاو کٔرِتھ سورُے یورٕ۔ مگر تِمو ووٚن وۄنۍ، دوٚپُکھ، نہ سا، تُہۍ مہٕ ؤنِو نٮ۪بر، ییٚتہِ ہٮ۪کو نہٕ أسۍ یہِ کٔرِتھ کینٛہہ، تَتٮ۪ن ہٮ۪کوس کٔرِتھ، تہٕ کم سے کم، کیٛاہ چھِ وَنان، لَگَن أمِس رۄپیَس 60 لَچھ۔ ٹھیٖک۔ مطلب، تیوٗتاہ ہٮ۪کو نہٕ أسۍ گامَن درٕکۍ تہِ وٕنکیٚنَس تہِ کٔرِتھ کینٛہہ۔ وۄنۍ یہِ اَسہِ تہِ ہٮ۪کو کٔرِتھ، تہِ کَرو أسۍ تہِ۔ وۄنۍ چھِ أسۍ باقیَن بایَن تہِ گُزٲرِش کَران، تہٕ تِم تہِ اگر مدد اَسہِ کَرَن أمۍ سٕنٛدِ خٲطرٕ، تہٕ دِیو اَسہِ یہِ بوے ییٚتٮ۪ن بَچہِ۔ یِمن چھا پانس حسابہ کتابہ، اگر یِم پانہٕ یژھان ٹریٹمنٹ أمِس کرُن؟ نہ حظ، کِہیٖنۍ۔ یہِ حظ چھُ اللہ تعالیٰ ہَس پَتہٕ صرف لُکہٕ ہٕنٛز گٲڑۍ چلاوان، تِلہٕ گٲڑۍ لُکہٕ ہٕنٛز چلاوان۔ یہِ پیوٚو تورے فون کوٚرُن، دوٚپُن، ہے، بہٕ چھُس ؤتھِو مہٕ، اللہ تعالیٰ کرِ سٲلِم سہل۔ بہٕ حظ چھُس علمدارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤتھِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہِ حظ مدد کران، یِم چھِ ہر ہمیشہِ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگاہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ نہٕ حظ، یوٗتاہ اَسہِ تَگہِ أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تَگان کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھِ اَسہِ میسیج، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ؟ وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ۔ مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، اَتھ تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس؟ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو وۄنۍ بچٲیِتھ، اَسہِ کٔرتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ واتہِ بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارَن، أسۍ حظ چھِ اَڈلہِ کارخانہٕ پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ حظ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہنٛز؟ راہِ للہ اگر کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ ؤدِو مہٕ، ؤدِو مہٕ، اللہ تعالیٰ کَرِ سٲلِم سہل۔ بہٕ حظ چھُس علمدارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤدِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہٕ حظ مدد کران، یِم چھِ ہر ہمیشہٕ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ حظ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگاہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ کٔرِتھ؟ نہ حظ، یوٗتاہ اَسہِ تَگہِ أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھِ اَسہِ میسیج، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ؟ وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ، مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، اَتھ تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس۔ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو وۄنۍ بچٲیِتھ، اَسہِ کٔرتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ ووتیا بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارن، أسۍ حظ چھِ اَڈلہِ کارکان پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ حظ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہنٛز؟ راہِ للہ اگر کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شیئر۔ یِمن چھِ أمِس چھُ بہٕ لگان 30,000 رٮ۪تس دوا۔ تہٕ تُہۍ وٕچھِو بہٕ کیٛاہ کَرٕ۔ یہِ اوس یِہوٚے رۄپیَس 4,000، 5,000، 10,000 کَماوان تہٕ اَدٕ یِم تہِ ٲسۍ پَکان تہٕ أسۍ تہِ ٲسۍ پَکان۔ تہٕ لہذا کٔرِتھ وۄنۍ ییٚمہِ ساتہٕ اَسہِ یِہوٚے پیوٚو تہٕ أسۍ کیٛاہ کَرو؟ أسۍ کوٚت لَگو؟ اَدٕ کیٛاہ؟ تہٕ وۄنۍ چھُس بہٕ گُزٲرِش کَران، پُرزور گُزٲرِش کَران، محض خۄداے سٕنٛدِ خٲطرٕ، خۄدا صٲبنہِ خٲطرٕ، بیٚیہِ رسوٗلِ خۄداے سٕنٛدِ پٲٹھۍ، اَسہِ کٔرۍتو وٕنکیٚس کانٛہہ مدتھا، ییٚمہِ سۭتۍ یہِ بٮ۪مار اَسہِ وارٕ کارٕ بیٚیہِ صحت یاب سپدِ تُہٕنٛدِ دُعا کہِ برکت۔ لہذا کٔرۍتن وٕنکیٚس کٔرِو اَسہِ کانٛہہ تہِ کانٛہہ مدد، ییٚمہِ رٔنٛگۍ تَمہِ رٔنٛگۍ، تہٕ یہِ ہسا یہِ کٔرۍتو اَسہِ مدد کانٛہہ۔ باقٕے چھُس وسلام۔ ناظریٖن، یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شیئر۔ واللہ چھِ یِمن سٮ۪ٹھاہ وٕنکیٚس حظ تُہنٛدِ مدتٕچ ضروٗرت۔ ییٚتہِ چھُ پوٗرٕ علاقہٕ حظ جمع گوٚمُت۔ نیٚبرٕ کنہِ چھِ کم از کم نفر ہتھ کھنٛڈ حظ۔ تہٕ ییٚتہِ چھِ اوقاف کمیٹی چھِ ییٚتہِ حظ موٗجوٗد، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِہٕنٛز کیٛاہ میسیج چھِ۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ، پٔکِو برونٛٹھ پہن تھوڑا۔ کیٛاہ چھُ ناو حظ؟ مےٚ چھُ ناو بشیٖر احمد میٖر۔ بہٕ چھُس بِچارٮ۪ن گُزارا چھُنہٕ کینٛہہ۔ خۄداے سٕنٛدِ رضا خٲطرٕ اگر کانٛہہ مدد کَرٮ۪کھ تہٕ ییٚتہِ تہِ روزٮ۪کھ موٗجوٗدٕے تہٕ اِنشاءاللہ تَتہِ تہِ یِکھ موٗجوٗدٕے۔ کوٗتاہ چھِ یِمن لگان حظ یہِ لِور ٹرانسپلانٹ کرنہٕ خٲطرٕ حظ؟ یِم چھِ وَنان، اُہُنٛد فادر دَپان، تَتہِ سا ووٚنُکھ اَسہِ، تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس نہ سا یِیِو نہٕ ییٚتہِ علاج کرنہٕ برابر کینٛہ۔ تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس سا لَگنو کم از کم 60 لَچھ رۄپیہِ۔ ٹھیٖک۔ اَدٕ کیٛاہ؟ 60 لَچھ رۄپیہِ۔ ہاں، تی چھِ ٹھیٖک۔ وَنان۔ تُہۍ کیٛاہ حظ وٲتِو؟ أسۍ حظ چھِ، کیٛاہ چھِ اَتھ وَنان، بہٕ تہِ حظ چھُس اوقاف کمیٹی ہُنٛد، اوقاف کمیٹی ہُنٛد نفر اکھ۔ ٹھیٖک۔ تہٕ أسۍ چھِ بیٚیہِ سٲری ہمسایہِ، أسۍ چھِنہٕ تیٖژاہ پاپُلیشن تہِ ییٚتہِ کِہیٖنۍ۔ زیادٕ کھۄتہٕ زیادٕ گٔے یِمے 12-14 دۄہ گٔے، ییٚلہِ أسۍ بٮ۪مار پیوٚو یہِ، دوٚپُکھ کانٛبل چھِس، اَسہِ نیوٗ سرینگر اور ہسپتال شریٖف باغ۔ تہٕ اَتہِ حظ ییٚلہِ ٹیسٹ ویسٹ أمِس گٔے، تہٕ تِمو کوٚر تٔمِس، تِمو تہِ کوٚر علاج ولاج، مگر لاسٹَس پٮ۪ٹھ گٔے 12-14 دۄہ ٲسۍ أمِس تَتہِ، تہٕ اَمہِ 14 دۄہو پَتہٕ دوٚپ تِمو، دوٚپُکھ، ہے، أمِس چھِ اَصلی یِتھ کٔنٮ۪تھ پرابلم، أمِس چھِ ٹیسٹَن ویسٹَن چھُ ٹایم لَگان۔ یعنی کہِ لِور چھُ فیل گوٚمُت۔ اہن حظ، أمِس چھُ تی۔ اگر نہٕ أمِس سُہ آسہِ ہا، مطلب، أمِس رۄپیَس 10 لَچھ تہِ لَگہٕ ہَن، تِم ہٮ۪کہٕ ہاو کٔرِتھ سورُے یورٕ۔ مگر تِمو ووٚن وۄنۍ، دوٚپُکھ، نہ سا، تُہۍ مہٕ ؤنِو نٮ۪بر، ییٚتہِ ہٮ۪کو نہٕ أسۍ یہِ کٔرِتھ کینٛہہ، تَتٮ۪ن ہٮ۪کوس کٔرِتھ، تہٕ کم سے کم، کیٛاہ چھِ وَنان، لَگَن أمِس رۄپیَس 60 لَچھ۔ مطلب، تیوٗتاہ ہٮ۪کو نہٕ أسۍ گامہٕ اندرٕکۍ تہِ وٕنکیٚنَس کٔرِتھ کینٛہہ۔ وۄنۍ یہِ اَسہِ تہِ ہٮ۪کو کٔرِتھ، تہِ کَرو أسۍ تہِ۔ وۄنۍ چھِ أسۍ باقیَن بایَن تہِ گُزٲرِش کَران، تہٕ تِم تہِ اگر مدد آسہِ کَران أمۍ سٕنٛدِ خٲطرٕ، تہٕ دِیو اَسہِ یہِ بوے ییٚتٮ۪ن بَچہِ۔ یِمن چھا پانس حسابہ کِتابہ، اگر یِم پانہٕ یژھان ٹریٖٹمنٹ أمِس کرُن؟ نہ حظ، کِہیٖنۍ۔ یہِ حظ چھُ اللہ تعالیٰ ہَس پَتہٕ صرف لُکہٕ ہٕنٛز گٲڑۍ چلاوان، تِلہٕ گٲڑۍ لُکہٕ ہٕنٛز چلاوان۔ یہِ پیوٚو تورے فون کوٚرُن، دوٚپُن، ہے، بہٕ ؤدِو مہٕ، ؤدِو مہٕ، اللہ تعالیٰ کرِ سٲلِم سہل۔ بہٕ حظ چھُس علمدارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤدِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہٕ حظ مدد کران، یِم چھِ ہر ہمیشہٕ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگہہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹریٖٹمنٹ کِہیٖنۍ نہٕ حظ، یوٗتاہ اَسہِ تَگہِ أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھَس مسِز، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ؟ وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ، مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرابلم تہِ، ہارٹ پرابلم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس۔ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو یہِ بچٲیِتھ، اَسہِ کٔرۍتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ واتیٛا بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارَن، أسۍ حظ چھِ اَڈلہِ کارکان پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرایوری کران۔ ڈرایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہنٛز؟ راہہِ لِلّٰہ اگر کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ ؤدِو مہٕ، ؤدِو مہٕ، اللہ تعالیٰ کَرِ سٲلِم سہل۔ بہٕ حظ چھُس علمدارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤدِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہٕ حظ مدد کران، یِم چھِ ہر ہمیشہٕ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگہہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹریٖٹمنٹ کِہیٖنۍ نہٕ حظ، یوٗتاہ اَسہِ تَگہِ أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھَس مسِز، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ؟ وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ، مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرابلم تہِ، ہارٹ پرابلم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس۔ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو یہِ بچٲیِتھ، اَسہِ کٔرۍتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ واتیٛا بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارَن، أسۍ حظ چھِ اَڈلہِ کارکان پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ حظ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 یِمو دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہنٛز؟ راہِ للہ اگرے کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شیئر۔ یِمن چھِ أمِس چھُ بہٕ لگان 30,000 رٮ۪تس دوا۔ تہٕ تُہۍ وٕچھِو بہٕ کیٛاہ کَرٕ۔ یہِ اوس یِہوٚے رۄپیَس 4,000، 5,000، 10,000 کَماوان تہٕ اَدٕ یِم تہِ ٲسۍ پَکان تہٕ أسۍ تہِ ٲسۍ پَکان۔ تہٕ لہذا کٔرِتھ وۄنۍ ییٚمہِ ساتہٕ اَسہِ یِہوٚے پیوٚو تہٕ أسۍ کیٛاہ کَرو؟ أسۍ کوٚت لَگو؟ اَدٕ کیٛاہ؟ تہٕ وۄنۍ چھُس بہٕ گُزٲرِش کَران، پُرزور گُزٲرِش کَران، محض خۄداے سٕنٛدِ خٲطرٕ، خۄدا صٲبنہِ خٲطرٕ، بیٚیہِ رسوٗلِ خۄداے سٕنٛدِ پٲٹھۍ، اَسہِ کٔرۍتو وٕنکیٚس کانٛہہ مدتھا، ییٚمہِ سۭتۍ یہِ بٮ۪مار اَسہِ وارٕ کارٕ بیٚیہِ صحت یاب سپدِ تُہٕنٛدِ دُعا کہِ برکت۔ لہذا کٔرِتھ وٕنکیٚس کٔرِو اَسہِ کانٛہہ تہِ کانٛہہ مدد، ییٚمہِ رٔنٛگۍ تَمہِ رٔنٛگۍ، تہٕ یہِ ہسا یہِ کٔرۍتو اَسہِ مدد کانٛہہ۔ باقٕے چھُس وسلام۔ ناظریٖن، یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شیئر۔ واللہ چھِ یِمن سٮ۪ٹھاہ وٕنکیٚس حظ تُہنٛدِ مدتٕچ ضروٗرت۔ ییٚتہِ چھُ پوٗرٕ علاقہٕ حظ جمع گوٚمُت۔ نیٚبرٕ کنہِ چھِ کم از کم نفر ہتھ کھنٛڈ حظ۔ تہٕ ییٚتہِ چھِ اوقاف کمیٹی چھِ ییٚتہِ حظ موٗجوٗد، یِمن نِش تہِ کرو زاننٕچ کوٗشش، یِہنٛز کیٛاہ میسیج چھِ۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ، پٔکِو برونٛٹھ پہن تھوڑا۔ کیٛاہ چھُ ناو حظ؟ مےٚ چھُ ناو بشیٖر احمد میٖر۔ بہٕ چھُس بِچارٮ۪ن گُزارا چھُنہٕ کینٛہہ۔ خۄداے سٕنٛدِ رضا خٲطرٕ اگر کانٛہہ مدد کَرٮ۪کھ تہٕ ییٚتہِ تہِ روزٮ۪کھ موٗجوٗدٕے تہٕ اِنشاء اللہ تَتہِ تہِ یِکھ موٗجوٗدٕے۔ کوٗتاہ چھُ یِمن لگان حظ یہِ لِور ٹرانسپلانٹ کرنہٕ خٲطرٕ حظ؟ یِم چھِ وَنان، اُہُنٛد فادر دَپان، تَتہِ سا ووٚنُکھ اَسہِ، تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس نہ سا یِیِو نہٕ ییٚتہِ علاج کرنہٕ برابر کینٛہہ۔ تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس سا لَگنو کم از کم 60 لَچھ رۄپیہِ۔ ٹھیٖک۔ اَدٕ کیٛاہ؟ 60 لَچھ رۄپیہِ۔ ہاں، تی چھِ ٹھیٖک۔ وَنان۔ تُہۍ کیٛاہ حظ وٲتِو؟ أسۍ حظ چھِ، کیٛاہ چھِ اَتھ وَنان، بہٕ تہِ حظ چھُس اوقاف کمیٹی ہُنٛد، اوقاف کمیٹی ہُنٛد نفر اکھ۔ ٹھیٖک۔ تہٕ أسۍ چھِ بیٚیہِ سٲری ہمسایہِ، أسۍ چھِنہٕ تیٖژاہ پاپُلیشن تہِ ییٚتہِ کِہیٖنۍ۔ ٹھیٖک۔ زیادٕ کھۄتہٕ زیادٕ گٔے یِمے 12-14 دۄہ گٔے، ییٚلہِ یہِ اَسہِ بٮ۪مار پیوٚو یہِ، دوٚپُکھ کامبل چھِس، اَسہِ نیوٗ سرینگر اور ہسپتال شریٖف باغ، تہٕ اَتہِ حظ یِمے ٹیسٹ ویسٹ أمِس گٔے، تہٕ تِمو کوٚر تٔمِس، تِمو تہِ کوٚر علاج ولاج، مگر لاسٹَس پٮ۪ٹھ گٔے 12-14 دۄہ اَسہِ أمِس تَتہِ۔ تہٕ اَمہِ 14 دۄہو پَتہٕ دوٚپ تِمو، دوٚپُکھ، ہے، أمِس چھِ اَصلی یِتھ کٔنٮ۪تھ پرابلم، أمِس چھِ ٹیسٹَس ویسٹَس چھُ ٹایم لَگان۔ یعنی کہِ لِور چھُ فیل گوٚمُت۔ اہن حظ، أمِس چھُ تی۔ اگر نہٕ أمِس سُہ آسہِ ہا، مطلب، أمِس رۄپیَس 10 لَچھ تہِ لَگہٕ ہَن، تِم ہٮ۪کہٕ ہاو کٔرِتھ سورُے یورٕ۔ مگر تِمو ووٚن وۄنۍ، دوٚپُکھ، نہ سا، تُہۍ مہٕ ؤنِو نٮ۪بر، ییٚتہِ ہٮ۪کو نہٕ أسۍ یہِ کٔرِتھ کینٛہہ، تَتٮ۪ن ہٮ۪کوس کٔرِتھ، تہٕ کم سے کم، کیٛاہ چھِ وَنان، لَگَن أمِس رۄپیَس 60 لَچھ۔ ٹھیٖک۔ مطلب، تیوٗتاہ ہٮ۪کو نہٕ أسۍ گامہٕ اندرٕکۍ تہِ وٕنکیٚنَس کٔرِتھ کینٛہہ۔ وۄنۍ یہِ اَسہِ تہِ ہٮ۪کو کٔرِتھ، تہِ کَرو أسۍ تہِ۔ وۄنۍ چھِ أسۍ باقیَن بایَن تہِ گُزٲرِش کَران، تہٕ تِم تہِ اگر مدد اَسہِ کَرَن أمۍ سٕنٛدِ خٲطرٕ، تہٕ دِیو اَسہِ یہِ بوے ییٚتٮ۪ن بَچہِ۔ یِمن چھا پانس حسابہ کتابہ، اگر یِم پانہٕ یژھان ٹریٹمنٹ أمِس کرُن؟ نہ حظ، کِہیٖنۍ۔ یہِ حظ چھُ اللہ تعالیٰ ہَس پَتہٕ صرف لُکہٕ ہٕنٛز گٲڑۍ چلاوان، تِلہٕ گٲڑۍ لُکہٕ ہٕنٛز چلاوان۔ یہِ پیوٚو تورے فون کوٚرُن، دوٚپُن، ہے، بہٕ چھُس ؤدِو مہٕ، ؤدِو مہٕ، اللہ تعالیٰ کرِ سٲلِم سہل۔ بہٕ حظ چھُس علمدارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤدِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہٕ حظ مدد کران، یِم چھِ ہر ہمیشہٕ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگہہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ نہ حظ، یوٗتاہ اَسہِ تَگان أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھَس مسِز، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ؟ وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس ورٲے کٕہٕنۍ، مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس۔ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو۔ أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو یہِ بچٲیِتھ، اَسہِ کٔرۍتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ ووتیا بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارن، أسۍ حظ چھِ اَڈلہِ کارکان پٮ۪ٹھٕ۔ اللہ تعالیٰ ہس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 یِمو دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہنٛز؟ راہِ لِلّٰہ اگر کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ ؤدِو مہٕ، ؤدِو مہٕ، اللہ تعالیٰ کَرِ سٲلِم سہل۔ بہٕ حظ چھُس علمدارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤدِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہٕ حظ مدد کران، یِم چھِ ہر ہمیشہٕ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگہہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ نہٕ حظ، یوٗتاہ اَسہِ تَگہِ أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تَگان کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھِ اَسہِ میسیج، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ؟ وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ، مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، اَتھ تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس؟ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو یہِ بچٲیِتھ، اَسہِ کٔرۍتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ ووتیا بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارن، أسۍ حظ چھِ اَڈلہِ کارکان پٮ۪ٹھٕ۔ اللہ تعالیٰ ہس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 یِمو دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہنٛز؟ راہِ لِلّٰہ اگر کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شِیر۔ یِمن چھِ أمِس چھُ بہٕ لگان 30,000 رٮ۪تس دوا۔ تہٕ تُہۍ وٕچھِو بہٕ کیٛاہ کَرٕ۔ یہِ اوس یِہوٚے رۄپیَس 4,000، 5,000، 10,000 کَماوان تہٕ اَدٕ یِم تہِ ٲسۍ پَکان تہٕ أسۍ تہِ ٲسۍ پَکان۔ تہٕ لہذا کٔرِتھ وۄنۍ ییٚمہِ ساتہٕ اَسہِ یِہوٚے پیوٚو تہٕ أسۍ کیٛاہ کَرو؟ أسۍ کوٚت لَگو؟ اَدٕ کیٛاہ؟ تہٕ وۄنۍ چھُس بہٕ گُزٲرِش کَران، پُرزور گُزٲرِش کَران، محض خۄداے سٕنٛدِ خٲطرٕ، خۄدا صٲبنہِ خٲطرٕ، بیٚیہِ رسوٗلِ خۄداے سٕنٛدِ پٲٹھۍ، اَسہِ کٔرۍتو وٕنکیٚس کانٛہہ مدتھا، ییٚمہِ سۭتۍ یہِ بٮ۪مار اَسہِ وارٕ کارٕ بیٚیہِ صحت یاب سپدِ تُہٕنٛدِ دُعا کہِ برکت۔ لہذا کٔرِتھ وٕنکیٚس کٔرِو اَسہِ کانٛہہ تہِ کانٛہہ مدد، ییٚمہِ رٔنٛگۍ تَمہِ رٔنٛگۍ، تہٕ یہِ ہسا یہِ کٔرۍتو اَسہِ مدد کانٛہہ۔ باقٕے چھُس وسلام۔ ناظریٖن، یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شِیر۔ واللہ چھِ یِمن سٮ۪ٹھاہ وٕنکیٚس حظ تُہنٛدِ مدتٕچ ضروٗرت۔ ییٚتہِ چھُ پوٗرٕ علاقہٕ حظ جمع گوٚمُت۔ نیٚبرٕ کنہِ چھِ کم از کم نفر 100 کھنٛڈ حظ۔ تہٕ ییٚتہِ چھِ اوقاف کمیٹی چھِ ییٚتہِ حظ موٗجوٗد، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِہٕنٛز کیٛاہ میسیج چھِ۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ، پٔکِو برونٛٹھ پہن تھوڑا۔ کیٛاہ چھُ ناو حظ؟ مےٚ چھُ ناو بشیٖر احمد میٖر۔ بہٕ چھُس بِچارٮ۪ن گُزارا چھُنہٕ کینٛہہ۔ خۄداے سٕنٛدِ رضا خٲطرٕ اگر کانٛہہ مدد کَرٮ۪کھ تہٕ ییٚتہِ تہِ روزٮ۪کھ موٗجوٗدٕے تہٕ اِنشاءاللہ تَتہِ تہِ یِکھ موٗجوٗدٕے۔ کوٗتاہ چھُ یِمن لگان حظ یہِ لِور ٹرانسپلانٹ کرنہٕ خٲطرٕ حظ؟ یِم چھِ وَنان، اُہُنٛد فادر دَپان، تَتہِ سا ووٚنُکھ اَسہِ، تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس نہ سا یِیہِ نہٕ ییٚتہِ علاج کرنہٕ برابر کینٛہہ۔ تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس سا لَگنو کم از کم 60 لَچھ رۄپیہِ۔ ٹھیٖک۔ اَدٕ کیٛاہ؟ 60 لَچھ رۄپیہِ۔ ہاں، تی چھِ ٹھیٖک۔ وَنان۔ تُہۍ کیٛاہ حظ وٲتِو؟ أسۍ حظ چھِ، کیٛاہ چھِ اَتھ وَنان، بہٕ تہِ حظ چھُس اوقاف کمیٹی ہُنٛد، اوقاف کمیٹی ہُنٛد نفر اکھ۔ ٹھیٖک۔ تہٕ أسۍ چھِ بیٚیہِ سٲری ہمسایہِ، أسۍ چھِنہٕ تیٖژاہ پاپُلیشن تہِ ییٚتہِ کِہیٖنۍ۔ ٹھیٖک۔ زیادٕ کھۄتہٕ زیادٕ گٔے یِمے 12-14 دۄہ گٔے، ییٚلہِ أسۍ بٮ۪مار پیوٚو یہِ، دوٚپُکھ کانٛبل چھِس، اَسہِ نیوٗ سرینگر اور ہسپتال شریٖف باغ، تہٕ اَتہِ حظ یِم ٹیسٹ ویسٹ أمِس گٔے، تہٕ تِمو کوٚر تٔمِس، تِمو تہِ کوٚر علاج ولاج، مگر لاسٹَس پٮ۪ٹھ گٔے 12-14 دۄہ اَسہِ أمِس تَتہِ، تہٕ اَمہِ 14 دۄہو پَتہٕ دوٚپ تِمو، دوٚپُکھ، ہے، أمِس چھِ اَصلی یِتھ کٔنٮ۪تھ پرابلم، أمِس چھُ ٹیسٹَن ویسٹَن چھُ ٹایم لَگان۔ یعنی کہِ لِور چھُ فیل گوٚمُت۔ اہن حظ، أمِس چھُ تی۔ اگر نہٕ أمِس سُہ آسہِ ہا، مطلب، أمِس رۄپیہِ 10 لَچھ تہِ لَگہٕ ہَن، تِم ہٮ۪کہٕ ہاو کٔرِتھ أسۍ اورٕ یورٕ۔ مگر تِمو ووٚن وۄنۍ، دوٚپُکھ، نہ سا، تُہۍ مہٕ ؤنِو نٮ۪بر، ییٚتہِ ہٮ۪کو نہٕ أسۍ یہِ کٔرِتھ کینٛہہ، تَتٮ۪ن ہٮ۪کوس کٔرِتھ، تہٕ کم سے کم، کیٛاہ چھِ وَنان، لَگَن أمِس رۄپیَس 60 لَچھ۔ ٹھیٖک۔ مطلب، تیوٗتاہ ہٮ۪کو نہٕ أسۍ گامہٕ اندرٕکۍ تہِ وٕنکیٚنَس کٔرِتھ کینٛہہ۔ وۄنۍ یہِ اَسہِ تہِ ہٮ۪کو کٔرِتھ، تہِ کَرو أسۍ تہِ۔ وۄنۍ چھِ أسۍ باقیَن بایَن تہِ گُزٲرِش کَران، تہٕ تِم تہِ اگر مدد اَسہِ کَرَن أمۍ سٕنٛدِ خٲطرٕ، تہٕ دِیو اَسہِ یہِ بوے ییٚتٮ۪ن بَچہِ۔ یِمن چھا پانس حسابہ کتابہ، اگر یِم پانہٕ یژھان ٹریٹمنٹ أمِس کرُن؟ نہ حظ، کِہیٖنۍ۔ یہِ حظ چھُ اللہ تعالیٰ ہَس پَتہٕ صرف لُکہٕ ہٕنٛز گٲڑۍ چلاوان، تِلہٕ گٲڑۍ لُکہٕ ہٕنٛز چلاوان۔ یہِ پیوٚو تورے، فون کوٚرُن، دوٚپُن، ہے، بہٕ چھُس ؤتِو مہٕ، اللہ تعالیٰ کرِ سٲلِم سہل۔ بہٕ حظ چھُس علم دارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤتِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہِ حظ مدد کران، یِم چھِ ہر ہمیشہِ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگاہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹریٖٹمنٹ کِہیٖنۍ نہ حظ، یوٗتاہ اَسہِ تَگہِ أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تَگان کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھِ اَسہِ میسیج، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ؟ وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ، مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرابلم تہِ، ہارٹ پرابلم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، اَتھ تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس۔ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو یہِ بچٲیِتھ، اَسہِ کٔرتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ ووت بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارَن، أسۍ حظ چھِ اَڈلہِ کارخانہٕ پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہٕنٛز؟ راہہِ لِلہ اگر کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ ؤتِو مہٕ، ؤتِو مہٕ، اللہ تعالیٰ کَرِ سٲلِم سہل۔ بہٕ حظ چھُس علم دارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤتِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہِ حظ مدد کران، یِم چھِ ہر ہمیشہِ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگاہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹریٖٹمنٹ کِہیٖنۍ نہ حظ، یوٗتاہ اَسہِ تَگہِ أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تَگان کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھِ اَسہِ میسیج، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج ٲس عوامَس خٲطرٕ؟ وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس ورٲے کٕہٕنۍ۔ مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس۔ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو۔ أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو وۄنۍ بچٲیِتھ۔ اَسہِ کٔرتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ واتہِ بیٚیہِ اَسہِ پننہِ۔ اَسہِ بٮ۪مارَن ہسا چھُ اَڈلیٚو کارخان پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ چھُ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ حظ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 یِمو دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہنٛز؟ راہِ لِلّٰہ اگر کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شیئر۔ یِمن چھِ أمِس چھُ بہٕ لگان 30,000 رٮ۪تس دوا۔ تہٕ تُہۍ وٕچھِو بہٕ کیٛاہ کرٕ۔ یہِ اوس یِہوٚے رۄپیَس 4,000، 5,000، 10,000 کماوان۔ تہٕ اَدٕ یِم تہِ ٲسۍ پکان تہٕ أسۍ تہِ ٲسۍ پکان۔ تہٕ لہذا کٔرِتھ وۄنۍ ییٚمہِ ساتہٕ اَسہِ یِہوٚے پیوٚو تہٕ أسۍ کیٛاہ کرو؟ أسۍ کوٚت لگو؟ اَدٕ کیٛاہ؟ تہٕ وۄنۍ چھُس بہٕ گُزٲرِش کران، پُرزور گُزٲرِش کران، محض خۄداے سٕنٛدِ خٲطرٕ، خۄدا صٲبنہِ خٲطرٕ، بیٚیہِ رسوٗلِ خۄداے سٕنٛدِ پٲٹھۍ۔ اَسہِ کٔرۍتو وٕنکیٚس کانٛہہ مدتھا، ییٚمہِ سۭتۍ یہِ بٮ۪مار اَسہِ وارٕ کارٕ بیٚیہِ صحت یاب سپدِ تُہٕنٛدِ دُعا کہِ برکت۔ لہذا کٔرِتھ وٕنکیٚس کٔرِو اَسہِ کانٛہہ تہِ کانٛہہ مدد، ییٚمہِ رٔنٛگۍ تَمہِ رٔنٛگۍ، تہٕ یہِ ہسا یہِ کٔرۍتو اَسہِ مدد کانٛہہ۔ باقٕے چھُس وسلام۔ ناظریٖن، یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شیئر۔ واللہ چھِ یِمن سٮ۪ٹھاہ وٕنکیٚس حظ تُہنٛدِ مدتٕچ ضروٗرت۔ ییٚتہِ چھُ پوٗرٕ علاقہٕ حظ جمع گوٚمُت۔ نیٚبرٕ کنہِ چھِ کم از کم نفر 100 کھنٛڈ حظ۔ تہٕ ییٚتہِ چھِ اوقاف کمیٹی چھِ ییٚتہِ حظ موٗجوٗد، یِمن نِش تہِ کرو زاننٕچ کوٗشش، یِہٕنٛز کیٛاہ میسیج چھِ۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ، پٔکِو برونٛٹھ پہن تھوڑا۔ کیٛاہ چھُ ناو حظ؟ مےٚ چھُ ناو بشیٖر احمد میٖر۔ بہٕ چھُس بِچارٮ۪ن گُزارا چھُنہٕ کینٛہہ۔ خۄداے سٕنٛدِ رضا خٲطرٕ اگر کانٛہہ مدد کرٮ۪کھ تہٕ ییٚتہِ تہِ روزٮ۪کھ موٗجوٗدٕے تہٕ اِنشاءاللہ تَتہِ تہِ یِکھ موٗجوٗدٕے۔ کوٗتاہ چھِ یِمن لگان حظ یہِ لِور ٹرانسپلانٹ کرنہٕ خٲطرٕ حظ؟ یِم چھِ وَنان، اُہُنٛد فادر دَپان، تَتہِ سا ووٚنُکھ اَسہِ، تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس نہ سا یِیِو نہٕ ییٚتہِ علاج کرنہٕ برابر کینٛہہ۔ تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس سا لَگنو کم از کم 60 لَچھ رۄپیہِ۔ ٹھیٖک۔ اَدٕ کیٛاہ۔ 60 لَچھ رۄپیہِ۔ ہاں، تی چھِ ٹھیٖک۔ وَنان۔ تُہۍ کیٛاہ حظ وٲتِو؟ أسۍ حظ چھِ، کیٛاہ چھِ اَتھ وَنان، بہٕ تہِ حظ چھُس اوقاف کمیٹی ہُنٛد نفر اکھ۔ ٹھیٖک۔ تہٕ أسۍ چھِ بیٚیہِ سٲری ہمسایہِ، أسۍ چھِنہٕ تیٖژاہ پاپلیشن تہِ ییٚتہِ کِہیٖنۍ۔ ٹھیٖک۔ زیادٕ کھۄتہٕ زیادٕ گٔے یِمے 12-14 دۄہ گٔے، ییٚلہِ یہِ اَسہِ بٮ۪مار پیوٚو یہِ، دوٚپُکھ کامبل چھِس، اَسہِ نیوٗ سرینگر اور ہسپتال شریٖف باغ، تہٕ اَتہِ حظ یِمے ٹیسٹ ویسٹ أمِس گٔے، تہٕ تِمو کوٚر تٔمِس، تِمو تہِ کوٚر علاج ولاج، مگر لاسٹَس پٮ۪ٹھ گٔے 12-14 دۄہ اَسہِ أمِس تَتہِ، تہٕ اَمہِ 14 دۄہو پَتہٕ دوٚپ تِمو، دوٚپُکھ، ہے، أمِس حظ چھِ اَصلی یِتھ کٔنٮ۪تھ پرابلم، أمِس چھِ ٹیسٹَن ویسٹَن چھُ ٹایم لَگان یعنی کہِ لِور چھُ فیل گوٚمُت۔ اہن حظ، أمِس چھُ تی۔ اگر نہٕ أمِس سُہ آسہِ ہا، مطلب، أمِس رۄپیَس 10 لَچھ تہِ لَگہٕ ہَن، تِم ہٮ۪کہٕ ہاو کٔرِتھ أسۍ اورٕ یورٕ۔ مگر تِمو ووٚن وۄنۍ، دوٚپُکھ، نہ سا، تُہۍ مہٕ ؤنِو نٮ۪بر، ییٚتہِ ہٮ۪کو نہٕ أسۍ یہِ کٔرِتھ کینٛہہ، تَتٮ۪ن ہٮ۪کوس کٔرِتھ، تہٕ کم سے کم، کیٛاہ چھِ وَنان، لَگَن أمِس رۄپیَس 60 لَچھ۔ ٹھیٖک۔ مطلب، تیوٗتاہ ہٮ۪کو نہٕ أسۍ گامَن درٕکۍ تہِ وٕنکیٚنَس کٔرِتھ کینٛہہ۔ وۄنۍ یہِ اَسہِ تہِ ہٮ۪کو کٔرِتھ، تہِ کَرو أسۍ تہِ۔ وۄنۍ چھِ أسۍ باقیَن بایَن تہِ گُزٲرِش کَران، تہٕ تِم تہِ اگر مدد اَسہِ کَرَن أمۍ سٕنٛدِ خٲطرٕ، تہٕ دِیو اَسہِ یہِ بوے ییٚتٮ۪ن بَچہِ۔ یِمن چھا پانس حسابہ کتابہ، اگر یِم پانہٕ یژھان ٹریٹمنٹ أمِس کرُن؟ نہ حظ، کِہیٖنۍ نہٕ۔ یہِ حظ چھُ اللہ تعالیٰ ہَس پَتہٕ صرف لُکہٕ ہٕنٛز گٲڑۍ چلاوان، تِلہٕ گٲڑۍ لُکہٕ ہٕنٛز چلاوان۔ یہِ پیوٚو تورَے فون کوٚرُن، دوٚپُن، ہے، بہٕ چھُس ؤدِو مہٕ، ؤدِو مہٕ، اللہ تعالیٰ کرِ سٲلِم سہل۔ بہٕ حظ چھُس علم دارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤدِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہِ حظ مدد کران، یِم چھِ ہر ہمیشہِ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگاہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ نہٕ حظ، یوٗتاہ اَسہِ تَگہِ أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھَس مسِز، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ، وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ، مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، اَتھ تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس۔ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو وۄنۍ بچٲیِتھ، اَسہِ کٔرتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ ووتیو بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارَن، أسۍ حظ چھِ اَڈلیو کارخانہٕ پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہٕنٛز؟ راہِ لِلّٰہ اگر کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ ؤدِو مہٕ، ؤدِو مہٕ، اللہ تعالیٰ کَرِ سٲلِم سہل۔ بہٕ حظ چھُس علمدارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤدِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہٕ حظ مدد کران، یِم چھِ ہر ہمیشہٕ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگاہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ کٔرِتھ؟ نہ حظ، یوٗتاہ اَسہِ تَگان أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھَس مسِز، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ، وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ، مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، اَتھ تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس۔ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو وۄنۍ بچٲیِتھ، اَسہِ کٔرتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ ووتیو بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارَن، أسۍ حظ چھِ اَڈلیو کارخانہٕ پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہٕنٛز؟ راہِ لِلّٰہ اگر کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شیئر۔ یِمن چھِ أمِس چھُ بہٕ لگان 30,000 رٮ۪تس دوا۔ تہٕ تُہۍ وٕچھِو بہٕ کیٛاہ کَرٕ۔ یہِ اوس یِہوٚے رۄپیَس 4,000، 5,000، 10,000 کَماوان تہٕ اَدٕ یِم تہِ ٲسۍ پَکان تہٕ أسۍ تہِ ٲسۍ پَکان۔ تہٕ لہذا کٔرِتھ وۄنۍ ییٚمہِ ساتہٕ اَسہِ یِہوٚے پیوٚو تہٕ أسۍ کیٛاہ کَرو؟ أسۍ کوٚت لَگو؟ اَدٕ کیٛاہ؟ تہٕ وۄنۍ چھُس بہٕ گُزٲرِش کَران، پُرزور گُزٲرِش کَران، محض خۄداے سٕنٛدِ خٲطرٕ، خۄدا صٲبنہِ خٲطرٕ، بیٚیہِ رسوٗلِ خۄداے سٕنٛدِ پٲٹھۍ، اَسہِ کٔرۍتو وٕنکیٚس کانٛہہ مدتھا، ییٚمہِ سۭتۍ یہِ بٮ۪مار اَسہِ وارٕ کارٕ بیٚیہِ صحت یاب سپدِ تُہٕنٛدِ دُعا کہِ برکت۔ لہذا کٔرۍتن وٕنکیٚس کٔرِو اَسہِ کانٛہہ تہِ کانٛہہ مدد، ییٚمہِ رٔنٛگۍ تَمہِ رٔنٛگۍ، تہٕ یہِ ہسا یہِ کٔرۍتو اَسہِ مدد کانٛہہ۔ باقٕے چھُس وسلام۔ ناظریٖن، یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شیئر۔ واللہ چھِ یِمن سٮ۪ٹھاہ وٕنکیٚس حظ تُہنٛدِ مدتٕچ ضوٚرتھ۔ ییٚتہِ چھُ پوٗرٕ علاقہٕ حظ جمع گوٚمُت۔ نیٚبرٕ کنہِ چھِ کم از کم نفر 100 کھنٛڈ حظ۔ تہٕ ییٚتہِ چھِ اوقاف کمیٹی چھِ ییٚتہِ حظ موٗجوٗد، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِہٕنٛز کیٛاہ میسیج چھِ۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ، پٔکِو برونٛٹھ پہن تھوڑا۔ کیٛاہ چھُ ناو حظ؟ مےٚ چھُ ناو بشیٖر احمد میٖر۔ بہٕ چھُس بِچارٮ۪ن گُزارا چھُنہٕ کینٛہہ۔ خۄداے سٕنٛدِ رضا خٲطرٕ اگر کانٛہہ مدد کرٮ۪کھ تہٕ ییٚتہِ تہِ روزٮ۪کھ موٗجوٗدٕے تہٕ اِنشاء اللہ تَتہِ تہِ یِیہِ موٗجوٗدٕے۔ کوٗتاہ چھِ یِمن لگان حظ یہِ لِور ٹرانسپلانٹ کرنہٕ خٲطرٕ حظ؟ یِم چھِ وَنان، اُہُنٛد فادر دَپان، تَتہِ سا ووٚنُکھ اَسہِ، تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس نہ سا یِیِو نہٕ ییٚتہِ علاج کرنہٕ برابر کینٛہہ۔ تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس سا لَگنو کم از کم 60 لَچھ رۄپیہِ۔ ٹھیٖک۔ اَدٕ کیٛاہ؟ 60 لَچھ رۄپیہِ۔ ہاں، تی چھِ ٹھیٖک۔ وَنان۔ تُہۍ کیٛاہ حظ وٲتِو؟ أسۍ حظ چھِ، کیٛاہ چھِ اَتھ وَنان، بہٕ تہِ حظ چھُس اوقاف کمیٹی ہُنٛد، اوقاف کمیٹی ہُنٛد نفر اکھ۔ ٹھیٖک۔ تہٕ أسۍ چھِ بیٚیہِ سٲری ہمسایہِ، أسۍ چھِنہٕ تیٖژاہ پاپُلیشن تہِ ییٚتہِ کِہیٖنۍ۔ ٹھیٖک۔ زیادٕ کھۄتہٕ زیادٕ گٔے یِمے 12-14 دۄہ گٔے، ییٚلہِ یہِ اَسہِ بٮ۪مار پیوٚو یہِ، دوٚپُکھ کامبل چھِس، اَسہِ نیوٗ سرینگر اور ہسپتال شریٖف باغ، تہٕ اَتہِ حظ یِمے ٹیسٹ ویسٹ أمِس گٔے، تہٕ تِمو کوٚر تٔمِس، تِمو تہِ کوٚر علاج ولاج، مگر لاسٹَس پٮ۪ٹھ گٔے 12-14 دۄہ اَسہِ أمِس تَتہِ، تہٕ اَمہِ 14 دۄہو پَتہٕ دوٚپ تِمو، دوٚپُکھ، ہے، أمِس حظ چھِ اَصلی یِتھ کٔنٮ۪تھ پرابلم، أمِس چھِ ٹیسٹَن ویسٹَن چھُ ٹایم لَگان یعنی کہِ یَتھ۔ لِور چھُ فیل گوٚمُت۔ اہن حظ، أمِس چھُ تی۔ اگر نہٕ أمِس سُہ آسہِ ہا، مطلب، أمِس رۄپیہِ 10 لَچھ تہِ لَگہٕ ہَن، تِم ہٮ۪کہٕ ہاو کٔرِتھ أسۍ اورٕ یورٕ۔ مگر تِمو ووٚن وۄنۍ، دوٚپُکھ، نہ سا، تُہۍ مہٕ ؤنِو نٮ۪بر، ییٚتہِ ہٮ۪کو نہٕ أسۍ یہِ کٔرِتھ کینٛہہ، تَتٮ۪ن ہٮ۪کوس کٔرِتھ، تہٕ کم سے کم، کیٛاہ چھِ وَنان، لَگَن أمِس رۄپیَس 60 لَچھ۔ ٹھیٖک۔ مطلب، تیوٗتاہ ہٮ۪کو نہٕ أسۍ گامَن درٕکۍ تہِ وٕنکیٚنَس کٔرِتھ کینٛہہ۔ وۄنۍ یہِ اَسہِ تہِ ہٮ۪کو کٔرِتھ، تہِ کَرو أسۍ تہِ۔ وۄنۍ چھِ أسۍ باقیَن بایَن تہِ گُزٲرِش کَران، تہٕ تِم تہِ اگر مدد اَسہِ کَرَن أمۍ سٕنٛدِ خٲطرٕ، تہٕ دِیو اَسہِ یہِ بوے ییٚتٮ۪ن بَچہِ۔ یِمن چھا پانس حسابہ کتابہ، اگر یِم پانہٕ یژھان ٹریٹمنٹ أمِس کرُن؟ نہ حظ، کِہیٖنۍ۔ یہِ حظ چھُ اللہ تعالیٰ ہَس پَتہٕ صرف لُکہٕ ہٕنٛز گٲڑۍ چلاوان، تِلہٕ گٲڑۍ لُکہٕ ہٕنٛز چلاوان۔ یہِ پیوٚو تورَے فون کوٚرُن، دوٚپُن، ہے، بہٕ چھُس ؤدِو مہٕ، ؤدِو مہٕ، اللہ تعالیٰ کرِ سٲلِم سہل۔ بہٕ حظ چھُس علم دارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤدِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہِ حظ مدد کران، یِم چھِ ہر ہمیشہِ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگہہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹریٹمنٹ کِہیٖنۍ نہٕ حظ، یوٗتاہ اَسہِ تَگہِ أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تَگان کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھِ اَسہِ میسیج، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ؟ وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ۔ مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرابلم تہِ، ہارٹ پرابلم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، اَتھ تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس؟ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو یہِ بچٲیِتھ، اَسہِ کٔرتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ ووتیو بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارَن، أسۍ حظ چھِ اَڈلہِ کارخانہٕ پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 یِمو دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہنٛز؟ راہِ للہ اگر کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ ؤدِو مہٕ، ؤدِو مہٕ، اللہ تعالیٰ کَرِ سٲلِم سہل۔ بہٕ حظ چھُس علم دارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤدِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہِ حظ مدد کران، یِم چھِ ہر ہمیشہِ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگاہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ نہ حظ، یوٗتاہ اَسہِ تَگہِ أتۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ چلو، اللہ تعالیٰ کٔرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھِ اَسہِ مسِز، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ، وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ، مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، اَتھ تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس۔ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو وۄنۍ بچٲیِتھ، اَسہِ کٔرۍتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ ووتیا بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارَن، أسۍ حظ چھِ اَڈلہِ کار کالہٕ پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 یِمو دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہٕنٛز؟ راہِ للہ اگرے کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شیئر۔ یِمن چھِ أمِس چھُ بہٕ لگان 30,000 رٮ۪تس دوا۔ تہٕ تُہۍ وٕچھِو بہٕ کیٛاہ کرٕ۔ یہِ اوس یِہوٚے رۄپیَس 4,000، 5,000، 10,000 کماوان تہٕ اَدٕ یِم تہِ ٲسۍ پکان تہٕ أسۍ تہِ ٲسۍ پکان۔ تہٕ لہذا کٔرِتھ وۄنۍ ییٚمہِ ساتہٕ اَسہِ یِہوٚے پیوٚو تہٕ أسۍ کیٛاہ کرو؟ أسۍ کوٚت لگو؟ اَدٕ کیٛاہ؟ تہٕ وۄنۍ چھُس بہٕ گُزٲرِش کران، پُرزور گُزٲرِش کران، محض خۄداے سٕنٛدِ خٲطرٕ، خۄدا صٲبنہِ خٲطرٕ، بیٚیہِ رسوٗلِ خۄداے سٕنٛدِ پٲٹھۍ، اَسہِ کٔرۍتو وٕنکیٚس کانٛہہ مدتھا، ییٚمہِ سۭتۍ یہِ بٮ۪مار اَسہِ وارٕ کارٕ بیٚیہِ صحت یاب سپدِ تُہٕنٛدِ دُعا کہِ برکت۔ لہذا کٔرِتھ وٕنکیٚس کٔرِو اَسہِ کانٛہہ تہِ کانٛہہ مدد، ییٚمہِ رٔنٛگۍ تَمہِ رٔنٛگۍ، تہٕ یہِ ہسا یہِ کٔرۍتو اَسہِ مدد کانٛہہ۔ باقٕے چھُس وسلام۔ ناظریٖن، یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شیئر۔ واللہ چھِ یِمن سٮ۪ٹھاہ وٕنکیٚس حظ تُہنٛدِ مدتٕچ ضروٗرت۔ ییٚتہِ چھُ پوٗرٕ علاقہٕ حظ جمع گوٚمُت۔ نیٚبرٕ کنہِ چھِ کم از کم نفر ہتھ کھنٛڈ حظ۔ تہٕ ییٚتہِ چھِ اوقاف کمیٹی چھِ ییٚتہِ حظ موٗجوٗد، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِہٕنٛز کیٛاہ میسیج چھِ۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ، پٔکِو برونٛٹھ پہن تھوڑا۔ کیٛاہ چھُ ناو حظ؟ مےٚ چھُ ناو بشیٖر احمد میٖر۔ بہٕ چھُس بِچارٮ۪ن گُزارا چھُنہٕ کینٛہہ۔ خۄداے سٕنٛدِ رضا خٲطرٕ اگر کانٛہہ مدد کرٮ۪کھ تہٕ ییٚتہِ تہِ روزٮ۪کھ موٗجوٗدٕے تہٕ اِنشاءاللہ تَتہِ تہِ یِکھ موٗجوٗدٕے۔ کوٗتاہ چھِ یِمن لگان حظ یہِ لِور ٹرانسپلانٹ کرنہٕ خٲطرٕ حظ؟ یِم چھِ وَنان، اُہُنٛد فادر دَپان، تَتہِ سا ووٚنُکھ اَسہِ، تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس نہ سا یِیِو نہٕ ییٚتہِ علاج کرنہٕ برابر کینٛہہ۔ تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس سا لَگنو کم از کم 60 لَچھ رۄپیہِ۔ ٹھیٖک۔ اَدٕ کیٛاہ؟ 60 لَچھ رۄپیہِ۔ ہاں، تی چھِ ٹھیٖک۔ وَنان۔ تُہۍ کیٛاہ حظ وٲتِو؟ أسۍ حظ چھِ، کیٛاہ چھِ اَتھ وَنان، بہٕ تہِ حظ چھُس اوقاف کمیٹی ہُنٛد نفر اکھ۔ ٹھیٖک۔ تہٕ أسۍ چھِ بیٚیہِ سٲری ہمسایہِ، أسۍ چھِنہٕ تیٖژاہ پاپُلیشن تہِ ییٚتہِ کِہیٖنۍ۔ ٹھیٖک۔ زیادٕ کھۄتہٕ زیادٕ گٔے یِمے 12-14 دۄہ گٔے، ییٚلہِ یہِ اَسہِ بٮ۪مار پیوٚو یہِ، دوٚپُکھ کامبل چھُس، اَسہِ نیوٗ سرینگر اور ہسپتال شریٖف باغ، تہٕ اَتہِ حظ یِمے ٹیسٹ ویسٹ أمِس گٔے، تہٕ تِمو کوٚر تٔمِس، تِمو تہِ کوٚر علاج ولاج، مگر لاسٹَس پٮ۪ٹھ گٔے 12-14 دۄہ اَسہِ أمِس تَتہِ۔ تہٕ اَمہِ 14 دۄہو پَتہٕ دوٚپ تِمو، دوٚپُکھ، ہے، أمِس چھِ اَصلی یِتھ کٔنۍ پرابلم، أمِس چھِ ٹیسٹَن ویسٹَن چھُ ٹایم لَگان۔ یعنی کہِ لِور چھُ فیل گوٚمُت۔ اہن حظ، أمِس چھُ تی۔ اگر نہٕ أمِس سُہ آسہِ ہا، مطلب، أمِس رۄپیَس 10 لَچھ تہِ لَگہٕ ہَن، تِم ہٮ۪کہٕ ہاو کٔرِتھ سورُے یورٕ۔ مگر تِمو ووٚن وۄنۍ، دوٚپُکھ، نہ سا، تُہۍ مہٕ ؤنِو نٮ۪بر، ییٚتہِ ہٮ۪کو نہٕ أسۍ یہِ کٔرِتھ کینٛہہ، تَتٮ۪ن ہٮ۪کوس کٔرِتھ، تہٕ کم سے کم، کیٛاہ چھِ وَنان، لَگَن أمِس رۄپیَس 60 لَچھ۔ ٹھیٖک۔ مطلب، تیوٗتاہ ہٮ۪کو نہٕ أسۍ گامَن اندرٕکۍ تہِ وٕنکیٚنَس کٔرِتھ کینٛہہ۔ وۄنۍ یہِ اَسہِ تہِ ہٮ۪کو کٔرِتھ، تہِ کَرو أسۍ تہِ۔ وۄنۍ چھِ أسۍ باقیَن بایَن تہِ گُزٲرِش کَران، تہٕ تِم تہِ اگر مدد اَسہِ کَرَن أمۍ سٕنٛدِ خٲطرٕ، تہٕ دِیو اَسہِ یہِ بوے ییٚتٮ۪ن بَچہِ۔ یِمن چھا پانس حسابہ کتابہ، اگر یِم پانہٕ یژھان ٹریٹمنٹ أمِس کرُن؟ نہ حظ، کِہیٖنۍ۔ یہِ حظ چھُ اللہ تعالیٰ ہَس پَتہٕ صرف لُکہٕ ہٕنٛز گٲڑۍ چلاوان، تِلہٕ گٲڑۍ لُکہٕ ہٕنٛز چلاوان۔ یہِ پیوٚو تورے فون کوٚرُن، دوٚپُن، ہے، بہٕ چھُس۔ ؤدِو مہٕ، ؤدِو مہٕ، اللہ تعالیٰ کرِ سٲلِم سہل۔ بہٕ حظ چھُس علمدارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤنِو تۄہہِ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہٕ حظ مدد کران، یِم چھِ ہر ہمیشہٕ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگہہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ نہٕ حظ، یوٗتاہ اَسہِ تَگہِ أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھَس مسِز، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ؟ وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ، مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس۔ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو یہِ بچٲیِتھ، اَسہِ کٔرۍتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ واتہِ بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارَن، أسۍ حظ چھِ اَڈلہِ کارخانہٕ پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 یِمو دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہٕنٛز؟ راہہِ لِلّٰہ اگرے کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ ؤدِو مہٕ، ؤدِو مہٕ، اللہ تعالیٰ کَرِ سٲلِم سہل۔ بہٕ حظ چھُس علمدارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤدِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہٕ حظ مدد کران، یِم چھِ ہر ہمیشہٕ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگہہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ نہٕ حظ، یوٗتاہ اَسہِ تَگہِ أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھَس مسِز، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ؟ وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ، مےٚ حظ چھُ ییٚکیٛاہ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس۔ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو یہِ بچٲیِتھ، اَسہِ کٔرۍتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ واتہِ بیٚیہِ اَسہِ پننہِ، اَسہِ بٮ۪مارَن، أسۍ حظ چھِ اَڈلہِ کارخانہٕ پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 یِمو دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہٕنٛز؟ راہہِ لِلّٰہ اگرے کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ الفاظٕے کہِ أسۍ کیٛاہ وَنو۔ یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شِیر۔ یِمن چھِ أمِس چھُ بہٕ لگان 30,000 رٮ۪تس دوا۔ تہٕ تُہۍ وٕچھِو بہٕ کیٛاہ کَرٕ۔ یہِ اوس یِہوٚے رۄپیَس 4000، 5000، 10,000 کَماوان تہٕ اَدٕ یِم تہِ ٲسۍ پَکان تہٕ أسۍ تہِ ٲسۍ پَکان۔ تہٕ لہذا کٔرِتھ وۄنۍ ییٚمہِ ساتہٕ اَسہِ یِہوٚے پیوٚو تہٕ أسۍ کیٛاہ کَرو؟ أسۍ کوٚت لَگو؟ اَدٕ کیٛاہ؟ تہٕ وۄنۍ چھُس بہٕ گُزٲرِش کَران، پُرزور گُزٲرِش کَران، محض خۄداے سٕنٛدِ خٲطرٕ، خۄدا صٲبنہِ خٲطرٕ، بیٚیہِ رسوٗلِ خۄداے سٕنٛدِ پٲٹھۍ، اَسہِ کٔرۍتو وٕنکیٚس کانٛہہ مدتھا، ییٚمہِ سۭتۍ یہِ بٮ۪مار اَسہِ وارٕ کارٕ بیٚیہِ صحت یاب سپدِ تُہٕنٛدِ دُعا کہِ برکت۔ لہذا کٔرِتھ وٕنکیٚس کٔرِو اَسہِ کانٛہہ تہِ کانٛہہ مدد، ییٚمہِ رٔنٛگۍ تَمہِ رٔنٛگۍ، تہٕ یہِ ہسا یہِ کٔرۍتو اَسہِ مدد کانٛہہ۔ باقٕے چھُس وسلام۔ ناظریٖن، یہِ پوسٹ کٔرۍزیو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ حظ شیئر۔ واللہ چھِ یِمن سٮ۪ٹھاہ وٕنکیٚس حظ تُہنٛدِ مدتٕچ ضروٗرت۔ ییٚتہِ چھُ پوٗرٕ علاقہٕ حظ جمع گوٚمُت۔ نیٚبرٕ کنہِ چھِ کم از کم نفر 100 کھنٛڈ حظ۔ تہٕ ییٚتہِ چھِ اوقاف کمیٹی چھِ ییٚتہِ حظ موٗجوٗد، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِہٕنٛز کیٛاہ میسیج چھِ۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ، پٔکِو برونٛٹھ پہن تھوڑا۔ کیٛاہ چھُ ناو حظ؟ مےٚ چھُ ناو بشیٖر احمد میٖر۔ بہٕ چھُس بِچارٮ۪ن گُزارا چھُنہٕ کینٛہہ۔ خۄداے سٕنٛدِ رضا خٲطرٕ اگر کانٛہہ مدد کَرٮ۪کھ تہٕ ییٚتہِ تہِ روزٮ۪کھ موٗجوٗدٕے تہٕ اِنشاء اللہ تَتہِ تہِ یِیہِ موٗجوٗدٕے۔ کوٗتاہ چھِ یِمن لگان حظ یہِ لِور ٹرانسپلانٹ کرنہٕ خٲطرٕ حظ؟ یِم چھِ وَنان، اُہُنٛد فادر دَپان، تَتہِ سا ووٚنُکھ اَسہِ، تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس نہ سا یِیِو نہٕ ییٚتہِ علاج کرنہٕ برابر کینٛہہ۔ تُہۍ نیٖوُن یہِ نٮ۪بر، أمِس سا لَگنو کم از کم 60 لَچھ رۄپیہِ۔ ٹھیٖک۔ اَدٕ کیٛاہ؟ 60 لَچھ رۄپیہِ۔ ہاں، تی چھِ ٹھیٖک۔ وَنان۔ تُہۍ کیٛاہ حظ وٲتِو؟ أسۍ حظ چھِ، کیٛاہ چھِ اَتھ وَنان، بہٕ تہِ حظ چھُس اوقاف کمیٹی ہُنٛد نفر اکھ۔ ٹھیٖک۔ تہٕ أسۍ چھِ بیٚیہِ سٲری ہمسایہِ، أسۍ چھِنہٕ تیٖژاہ پاپلیشن تہِ ییٚتہِ کِہیٖنۍ۔ ٹھیٖک۔ زیادٕ کھۄتہٕ زیادٕ گژھِ یِمے 12-14 دۄہ گٔے، ییٚلہِ أسۍ بٮ۪مار پیوٚو یہِ، دوٚپُکھ کامبل چھِس، اَسہِ نیوٗ سرینگر اور ہسپتال شریٖف باغ، تہٕ اَتہِ حظ یِمے ٹیسٹ ویسٹ أمِس گٔے، تہٕ تِمو کوٚر تٔمِس، تِمو تہِ کوٚر علاج ولاج، مگر لاسٹَس پٮ۪ٹھ گٔے 12-14 دۄہ اَسہِ أمِس تَتہِ، تہٕ اَمہِ 14 دۄہو پَتہٕ دوٚپ تِمو، دوٚپُکھ، ہے، أمِس چھِ اَصلی یِتھ کٔنٮ۪تھ پرابلم، أمِس چھُ ٹیسٹَن ویسٹَن چھُ ٹایم لَگان یعنی کہِ یَتھ۔ لِور چھُ فیل گوٚمُت۔ اہن حظ، أمِس چھُ تی۔ اگر نہٕ أمِس سُہ آسہِ ہا، مطلب، أمِس رۄپیَس 10 لَچھ تہِ لَگہٕ ہَن، تِم ہٮ۪کہٕ ہاو کٔرِتھ أسۍ اورٕ یورٕ۔ مگر تِمو ووٚن وۄنۍ، دوٚپُکھ، نہ سا، تُہۍ مہٕ ؤنِو نٮ۪بر، ییٚتہِ ہٮ۪کو نہٕ أسۍ یہِ کٔرِتھ کینٛہہ، تَتٮ۪ن ہٮ۪کوس کٔرِتھ، تہٕ کم سے کم، کیٛاہ چھِ وَنان، لَگَن أمِس رۄپیَس 60 لَچھ۔ ٹھیٖک۔ مطلب، تیوٗتاہ ہٮ۪کو نہٕ أسۍ گامَن درٕکۍ تہِ وٕنکیٚنَس کٔرِتھ کینٛہہ۔ وۄنۍ یہِ اَسہِ تہِ ہٮ۪کو کٔرِتھ، تہِ کَرو أسۍ تہِ۔ وۄنۍ چھِ أسۍ باقیَن بایَن تہِ گُزٲرِش کَران، تہٕ تِم تہِ اگر مدد اَسہِ کَرَن أمۍ سٕنٛدِ خٲطرٕ، تہٕ دِیو اَسہِ یہِ بوے ییٚتٮ۪ن بَچہِ۔ یِمن چھا پانس حِصہٕ حِسابہ کِتابہ، اگر یِم پانہٕ یژھان ٹریٖٹمنٹ أمِس کرُن؟ نہ حظ، کِہیٖنۍ۔ یہِ حظ چھُ اللہ تعالیٰ ہَس پَتہٕ صرف لُکہٕ ہٕنٛز گٲڑۍ چلاوان، تِلہٕ گٲڑۍ لُکہٕ ہٕنٛز چلاوان۔ یہِ پیوٚو تورے، فون کوٚرُن، دوٚپُن، ہے، بہٕ چھُس ؤتِو مہٕ، اللہ تعالیٰ کرِ سٲلِم سہل۔ بہٕ حظ چھُس علمدارن عوامس، ییٚمِس یوٗتاہ تَگہِ مدد کَرُن، سُہ کٔرِن مدد اَسہِ۔ تُہۍ تھٲیِو اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، ؤتِو مہٕ تُہۍ، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن۔ کٔشیٖرِ ہِنٛدۍ عوام کَرِ مدد، یِم چھِ ہر ہمیشہٕ حظ مدد کران، یِم چھِ ہر ہمیشہٕ مدد کران حظ۔ کوٗتاہ چھُ تۄہہِ یِمن لگان پونٛسہٕ حظ اَتھ لِور ٹرانسپلانٹ خٲطرٕ؟ أسۍ چھِ ہٮ۪وان 60 لَچھ۔ 60 لَچھ رۄپیہِ۔ اچھا، ٹھیٖک۔ یِم چھِوا تۄہہِ، یِم کر چھِو تۄہہِ نٮ۪بر نِنۍ؟ یِم حظ چھِ صُبحن نِنۍ اَسہِ۔ پگاہ حظ؟ بِلکُل۔ تۄہہِ نِش چھُنہ پانہٕ سُہ کانٛہہ حِسابہ، ییٚمہِ سۭتۍ تُہۍ پانہٕ ہیٚکِو ٹرٛیٖٹمٮ۪نٛٹ کِہیٖنۍ کٔرِتھ؟ نہ حظ، یوٗتاہ اَسہِ تَگہِ أتھۍ چلیو، تیوٗتاہ لوگ اَسہِ۔ اَمہِ وَرٲے نہ حظ چھُنہٕ اَسہِ تام کِہیٖنۍ۔ چلو، اللہ تعالیٰ کَرِ سہلٕے حظ۔ ناظریٖن، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ یہِ پوسٹ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر حظ۔ یہِ چھُ ویریفایڈ کیس، یہِ چھُ ویریفایڈ کیس حظ۔ یہِ چھِ اَسہِ میسیج، یِمن نِش تہِ کرو زاننٕچ کوٗشِش، یِمن کیٛاہ میسیج روزِ عوامس خٲطرٕ حظ۔ موجی، کیٛاہ میسیج روزِ عوامس خٲطرٕ؟ وَن حظ۔ اَسہِ نہ حظ چھُنہٕ أمِس وَرٲے کٕہٕنۍ، مےٚ حظ چھُ یہِ نِکہٕ تہِ بٮ۪مار، یہِ تہِ چھُ أتھۍ پٮ۪ٹھ۔ بہٕ تہِ چھَس بٮ۪مار، مےٚ چھِ لِور پرٛابلِم تہِ، ہارٹ پرٛابلِم تہِ۔ یِہوٚے ٲسٕس رۄپیہِ 10 زینان، گَرَس تہِ ٲسۍ کَران، تہِ ٲسۍ کَران۔ مگر اَسہِ حظ پیوٚو یہِ، أسۍ حظ مَرو أمِس برٛونٛہہ۔ بہٕ کَتہِ حظ اَنہٕ، بہٕ لاگہٕ أمِس۔ وۄنۍ حظ چھِ أسۍ، مہربٲنی کٔرِو، أسۍ چھِ گُلۍ گنٛڈان، اَسہِ دیٖتو یہِ بچٲیِتھ، اَسہِ کٔرتو مدد، مٲنٛزرٲیی خۄداے۔ اَسہِ بچٲیِو، یہِ ووتیو بیٚیہِ اَسہِ پننہِ۔ اَسہِ بٮ۪مارَن ہسا چھُ اَڈلیوٚک کارخانہٕ پٮ۪ٹھٕ۔ اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، تُہۍ مہٕ ؤدِو، اللہ تعالیٰ ہَس پٮ۪ٹھ تھٲیِو تُہۍ یقیٖن حظ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ السلام علیکم۔ السلام علیکم۔ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو مقبول حسین۔ کر لوٚگوُ تۄہہِ یہِ پتہٕ حظ، تۄہہِ چھُو یِتھ کٔنۍ؟ آز برونٛٹھ 14-15 دۄہ حظ۔ 14-15 یِمو دۄہ۔ تُہۍ کیٛاہ چھِو پانہٕ کران؟ بہٕ حظ چھُس ڈرٛایوری کران۔ ڈرٛایوری حظ؟ اہن حظ۔ اچھا۔ کیٛاہ میسیج روزِ وۄنۍ عوامس خٲطرٕ تُہٕنٛز؟ راہہِ لِلہ اگر کانٛہہ کرِ مدد۔ ناظریٖن، اَسہِ نِش چھِنہٕ